اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچوں، آج کا ہمارا موضوع ہے لفظ اور کلمہ پانچویں جماعت کے لیے۔ لفظ کیٛاہ گوٚو؟ لفظ، انسان جو کچھ اپنے منہ سے ادا کرتا ہے، اسے لفظ کہتے ہیں۔ یہِ کینٛژھا اِنسان پننہِ ٲسہٕ وَنہِ، چاہے معنی دار لفظ وَنہِ، چاہے بے معنی لفظ وَنہِ، مگر پننہِ ٲسہٕ وَنہِ، تَتھ چھِ وَنان لفظ۔ مثلاً، چاے، شاے، روٹی، ووٹی وغیرہ۔ یہِ کینٛژھا اِنسان پننہِ ٲسہٕ وَنہِ، چاہے معنی دار آسہِ، چاہے بے معنی آسہِ، تَتھ چھِ وَنان لفظ۔ لفظ کی دو قسمیں ہیں۔ أتھی لفظس چھِ زٕ قٕسم۔ اَتھ لفظس چھِ زٕ قٕسم۔ أکِس چھُ ناو کلمہ، بیٚکِس چھُ ناو مہمل۔ کلمہ کیٛاہ گوٚو؟ کلمہ، معنی دار لفظ کو کلمہ کہتے ہیں۔ یَتھ لفظس معنی آسہِ، تَتھ چھِ وَنان کلمہ۔ میٖنِنٛگ فُل سپوکن وٲرڈٕس، یَتھ فُل میٖنِنٛگ آسہِ، تَتھ چھِ وَنان کلمہ۔ مثلاً، روٹی، اَتھ چھِ فُل میٖنِنٛگ، کپڑا، مکان، دُکان، شام وغیرہ۔ یِتھَے کٔنۍ چھِ بیٛاکھ مہمل۔ بے معنی لفظ کو مہمل کہتے ہیں۔ یَتھ نہٕ معنی آسہِ کینٛہہ، یُس لفظ أسۍ ٲسہٕ کوٚڑ، یَتھ نہٕ معنی آسہِ کینٛہہ، تٔتھۍ چھِ وَنان مہمل۔ Spoken words without meaning. یہِ کینٛژھا، یَتھ لفظس نہٕ معنی آسہِ کینٛہہ، تَتھ چھِ وَنان مہمل۔ أسۍ چھِ وَنان روٹی، روٹی چھِ میٖنِنٛگ، مگر ووٹی اَسہِ یُس ووٚن، یہِ گوٚو مہمل، اَتھ چھِنہٕ میٖنِنٛگ کینٛہہ۔ ووٹی گٔیَس مہمل۔ کپڑا، یہِ گٔیا کلمہ، مگر وپڑا، اَتھ چھِ بے معنی، یہِ چھُ مہمل۔ یِتھَے کٔنۍ مکان، وکان، وکان چھِ مہمل۔ دُکان، شُکان، شکانَس چھِنہٕ معنی کینٛہہ۔ شام، وام، اَتھ وامَس چھِنہٕ معنی کینٛہہ۔ یَتھ نہٕ معنی آسہِ کینٛہہ، یُس بے معنی آسہِ، تَتھ چھِ وَنان مہمل۔ یُس معنی دار لفظ آسہِ، تَتھ چھِ وَنان کلمہ۔ خدا حافظ۔